ہتہٕ بیٚیہِ دوٚپمو سا، دوٚپمو سا، خبر کۄس سۄ سایمہ جان کتہِ آسہِ۔ مےٚ حض چھےٚ مےٚ دِلس تتھ راے، بوزوا حض۔ بہٕ حض چھَس آز تہِ وۄٹہٕ نِندٕر کران، وۄٹہٕ نِندٕر۔ مےٚ نہ حض چھَم نہٕ وٲنِج قرارس منٛز بِلکُل تہِ کِہیٖنۍ۔ وٕچھان چھِو نہ حض مےٚ کۭژاہ شانٛش چھِ۔ آے کیٛاہ گوم، آے کیٛاہ گوم۔ وۄنۍ حض گٔژھ سۄ ٹھیٖکھٕے آسٕنۍ، بوزوا۔ مےٚ نہ حض چھُم نہٕ بِلکُل تہِ قرار تہٕ سکوٗن کِہیٖنۍ تہِ۔ آ، میٲنۍ بیگم، دوٚپمو تُہۍ حض چھِو دۄہَے کران یی۔ مہ حض بٔرِو غم، مہ بٔرِو ٹینشن۔ وٕچھِو حض، بہٕ حض وَنو وۄنۍ ژھۄٹٮ۪ن الفاظن منٛز سیوٚد کَتھ۔ مہ کھٲلِو وۄنۍ پانَس پریشر۔ تَمہِ تالاب منٛز نہ حض کھوٚت نہٕ آز تانٮ۪تھ بِلکُل تہِ کٕہٕنۍ زِندٕ۔ یُس تہِ تَتھ تالابَس منٛز آز تانٮ۪تھ گوٚو، سُہ نہ حض کھوٚت نہٕ تورٕ زِندٕ بِلکُل تہِ کِہیٖنۍ۔ سۄ سایمہ جان کَتہِ حض آسہِ بچٲمٕژ؟ وۄنۍ کٔرنَس رۄب تورکُے عالم جان، بوٗزوا؟ رۄب کٔرنَس تورکُے عالم جان۔ مہ سوٗنٛچِو یوٗتاہ۔ تٔمۍ سُنٛد حض چھُ رۄب، سۄ حض چھِ معصوٗم بٔچی، سۄ حض آسہِ جنتس منٛزٕے۔ بوٗزوا؟ تُہنٛدِ خٲطرٕ ییٚتہِ تہِ سۄ آسہِ، سۄ حض آسہِ وٕنکٮ۪س جنتس منٛزٕے۔ واے میانہِ خۄدا صٲبا، سٲری گامہٕ وٲلۍ، سٲری لوٗکھ چھِ ونان زِ تمہِ تالاب منٛز چھُنہٕ کانٛہہ تہِ ہٮ۪کان زِندٕ بٔچِتھ بِلکُل تہِ کِہیٖنۍ۔ مگر میانہِ خۄدا صٲبا، مےٚ چھَم پَے، میون دِل چھُ مےٚ گوٲہی دِوان زِ سایمہ جان چھِ زِندٕ، سۄ چھِ وٕنہِ تہِ زِندٕ۔ مگر میانہِ خۄدا صٲبا، ییٚتہِ تہِ سۄ آسہِ، تَتہِ کٔرۍزٮ۪س پَنٕنۍ حفاظت، تَتہِ کٔرۍزٮ۪س پَنٕنۍ حفاظت۔ مرنہٕ برونٛٹھ دیٖزِ مےٚ تُہُنٛد اَکہِ لَٹہِ مُلاقات۔ بہٕ تہِ چھَس وۄنۍ دۄہ کھۄتہٕ دۄہ بٕڑان، بہٕ تہِ چھَس بٕڑان، بہٕ تہِ چھَس نہٕ وۄنۍ صحتَس منٛز ٹھیٖک کِہیٖنۍ تہِ۔ تٔمِس بٔچی ہُنٛد چھُم سٮ۪ٹھاہ، سٮ۪ٹھاہ افسوس۔ دوٚپمو حض انکل، یہِ نہ حض تۄہہِ ملال گژھِوٕ میون، بہٕ نہ حض ونہو نہٕ تۄہہِ وزیٖر کِہیٖنۍ، کیازکہِ بہٕ نہ حض چھُس نہٕ بیگم صاحبان تہِ ونان بیگم کِہیٖنۍ، بہٕ چھَس تِمن تہِ آنٹی ونان، بوٗزوا؟ کیازکہِ میانہِ موٗجوٗب نہ حض چھُنہٕ یہِ سٲلِم بِلکُل تہِ کِہیٖنۍ۔ مےٚ نہ حض چھَنہٕ پنٕنۍ فیملی مِلیمٕژ بچپنس منٛز بِلکُل تہِ کِہیٖنۍ۔ اَمی موٗجوٗب حض بناوو بہٕ وۄنۍ تُہی فیملی۔ بہٕ حض وَنو تُہے انکل، ابوٗ، بابہٕ تہٕ مٔمی تہٕ بوبہٕ، سٲلِم کینٛہہ۔ بوٗزوا؟ یہِ نہ حض ملال گژھِوٕ تۄہہِ زانٛہہ۔ بیٚیہِ یہِ مےٚ تۄہہِ سٲلِم چیٖز ؤنۍمو اَنٕنۍ، یہِ تۄہہِ مےٚ ووٚنمو اَنُن، یُس یُس دوا ووٚنمو اَنُن، سُہ اوٚنوا تۄہہِ؟ تُہۍ گٔژھِو حکیٖمَس نِش، سُہ حض دِیِو تۄہہِ جڑی بوٗٹی۔ تہِ أنِو تُہۍ سٲلِم، بوٗزوا؟ بیٚیہِ أنِو اَکھ کمفٲرٹیبل بیڈ أمِس شہزادَس خٲطرٕ۔ ہاے میٲنۍ کوٗری، دوٚپمَے مےٚ ہاے گٔیَم پنٕنۍ زندگی ییٚتھۍ محل خانس منٛز أمِس بادشاہ سٕنٛز حفاظت، أہنٛز حُکم کران پوٗرٕ۔ بوٗزتھا، مےٚ نَے کوٚرُم نہٕ آز تامَتھ خانٛدر بِلکُل تہِ کِہیٖنۍ، مگر آز یُتھُے ژےٚ مےٚ انکل ووٚنُتھ نَے، زَنَے جاگیو مےٚ أنٛدرٕ یہِ دِل۔ بوٗزتھا، ژٕ ہاے ہٮ۪کَکھ مےٚ وۄنۍ بابہٕ ؤنِتھ، بوٗزتھَے؟ مہ بَر ٹینشن، یہِ ژےٚ ضوٚرَتھ آسی، بہٕ ہاے دِمَے کوٗری ژےٚ۔ آز ہاے کوٚرُتھ ژےٚ زَن میون سٲلِم دِل کوٚرُتھ ژےٚ آز زَن میون پوٗرٕ۔ مےٚ ہاے گوٚو أنٛدرٕ یِہوٚے جذبات ہیوٗ پٲدٕ زِ واے، اگر مےٚ تہِ خانٛدر آسہِ ہا کوٚرمُت، مےٚ تہِ آسہِ ہا وٕنکٮ۪س ژےٚ سُمبتھ کوٗر، یۄس مےٚ بابہٕ آسہِ ہا وَنان، بوٗزتھا؟ وَلَے کوٗری، سٲلِم ہاے واتہِ یوٗرۍ، مہ ہےٚ ٹینشن۔ یہِ کہِ أسۍ مےٚ سوٗزۍ پنٕنۍ نفر سوٗزۍ مےٚ تہٕ تِم اَنَن سٲلِم جڑی بوٗٹی، بیڈ تہِ واتہِ اکھ کمفٲرٹیبل، بیٚیہِ سارے دوا تہٕ میڈِسنز۔ وٲے میانہِ خۄدا صٲبا، یہِ شہزاد چھُنہٕ ہٮ۪کان بِچور کتھ تہِ کٔرِتھ کِہیٖنۍ۔ معصوٗم شکل چھَس۔ میانہِ خۄدا صٲبا، اُہُنٛد چارٕ کٔرۍزِ وۄنۍ کینٛہہ۔ أمۍ سٕنٛز حفاظت فرماو وۄنۍ۔ میانہِ خۄدا صٲبا، یتھ مُلکس چھُنہٕ أہنٛدِس بابہٕ صٲبس پتہٕ کٕہٕنۍ تہِ چلاون وول۔ سٲری چھِ ہوٗنۍ، سٲری چھِ شرٲبۍ تہٕ زٲرۍ۔ میانہِ خۄدا صٲبا، وۄنۍ کرُس حفاظت، وۄنۍ کرُن ٹھیٖک۔ دوٚپمو حض، دوٚپمو تُہۍ گٔژھِو وارٕ وارٕ ٹھیٖک، تُہۍ تھٲیِو بروسہٕ پننِس پانس پٮ۪ٹھ، اللہ تعالیٰ ہس پٮ۪ٹھ تھٲیِو بروسہٕ، تُہۍ گٔژھِو جلدی ٹھیٖک، بوٗزوا؟ بیٚیہِ کٔرِو تھوڑا کوٗشِش موٗمٮ۪نٛٹ کرنٕچ، تھوڑا کٔرِو موٗمٮ۪نٛٹ کرنٕچ کوٗشِش، کتھ باتھ کرنٕچ کوٗشِش کٔرِو، بوٗزوا؟ پنُن ٲس کھُلٲیِو ٲس۔ ہتے کوٗری، بہٕ وَنَے کَتھ اَکھ، بوٗزتھا؟ میٛٲنۍ یہِ کَتھ تھٲیزِ ذہنَس منٛز۔ مےٚ گٔے یِم یَتھ گَرَس منٛز، یَتھ محل خانَس منٛز 50 ؤری کٲم کَران، بوٗزتھا؟ مےٚ نَے وٕچھ نہٕ زانٛہہ تہِ یہِ شہزادٕ ٹھیٖک گژھان۔ چانہِ وجہ سۭتۍ کیٛاہ گژھِ یہِ ٹھیٖک؟ یہِ چھے ژےٚ غلط فہمی۔ یہِ چھُے ژےٚ بول خیال زِ یہِ گژھِ چانہِ وجہ سۭتۍ ٹھیٖک، بوٗزتھا؟ یہِ کوٗشِش ترٛاو، یہِ کوٗشِش ترٛاو، یہِ نَے گژھی نہٕ ٹھیٖک بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ اَتھ منٛز چھُے پننُے گاٹہٕ، پننُے گاٹہٕ چھُے اَتھ منٛز، بوٗزتھا؟ أہٕنٛز بٮ۪مٲرۍ لاری ژےٚ تہِ۔ بوٗزتھا، ژےٚ بوٗزُتھ نا سٲری گامہٕ وٲلۍ کیٛاہ چھِ وَنان زِ یُس تہِ أمِس نزدیٖک گوٚو، تٕہٕنٛز بٮ۪مٲرۍ لارِ سارنٕے، بوٗزتھا؟ بوٗزُتھا ژےٚ؟ دوٚپمو حظ، تُہۍ کم چھِو؟ بہٕ نہ حظ زانو نہٕ تُہۍ کِہیٖنۍ تہِ۔ آ، البتہ اگر تُہۍ یَتھ محل خانَس منٛز کٲم چھِو کران، مگر مےٚ نہ حظ باسان تۄہہِ چھو دِلہٕ سۭتۍ پَنٕنۍ کٲم کٔرمٕژ۔ کیٛازِکہِ اگر تۄہہِ اللہ تعالیٰ ہَس پٮ۪ٹھ بھروسہٕ آسِہو نا، تیٚلہِ حظ ؤنِہو نہٕ یہِ کَتھ تُہۍ کِہیٖنۍ تہِ۔ اللہ تعالیٰ یہِ چاہان چھُنہ، یہِ اللہ تعالیٰ کران چھُ، تہِ حظ چھُنہٕ سانٮ۪ن عقلن منٛز وسان بالکل تہِ کِہیٖنۍ۔ أسۍ نہ حظ ہٮ۪کو نہٕ سُہ وٕچھِتھ بالکل تہِ کِہیٖنۍ۔ انشاء اللہ تعالیٰ حظ گژھِ یہِ ٹھیٖک، بوٗزوا؟ مےٚ حظ باسان تُہنٛزن یِمن کتھن منٛز زن یِہوٚے زہر ہیوٗ۔